وۄنۍ تہٕ مےٚ تِمن کر نِیِو پیٛالہٕ، سُہ چھِ وَدان دَپان، یہِ چھِ مےٚ مامٕنۍ ییٚتہِ پامو سۭتۍ زٔدۍ کران۔ اہنہِ، وۄنۍ کیٛاہ چھُ ییٚتہِ تہٕ تی نِمہو۔ ہتا ہوٚتہِ نے نِمو وانہٕ پٮ۪ٹھ، ژےٚ کیٛاہ گوٚوُے؟ بچہِ ترٛےٚ تُہٕنٛدۍ، تِمو چھُ کمرٕ تتہِ وٲران کوٚرمُت۔ مےٚ پھٔر یہِ شہمت تَمہِ دۄہ، مےٚ ووٚنُے ژےٚ رِشتہٕ کر۔ اچھا، مےٚ پھٔر شہمت، مےٚ کوٚر یہِ رِشتہٕ، مےٚ گٔے تالہِ کِنۍ ژھاٹ نیٖرِتھ تَنہٕ۔ ہتا مےٚ وَن تہٕ ژٕ بیٛاکھ کَتھ۔ کیٛاہ؟ تِمن چھُنہٕ دۄدٕ پھیُر نہٕ، ڈایپر نہٕ، تُہۍ کیٛاہ کران؟ ہتے اَنو، واتو کۭتِس؟ اہن، یہِ کہِ راتھ گوٚوُس بہٕ بینکس پٮ۪ٹھ، مےٚ کوٚڑ وۄنۍ نوٚو فاینانس، نوٚو لون۔ ژےٚ کتُک کیُتھ کوٚڑُتھ؟ اہن، ییٚلہِ نہٕ دۄدس وۄنۍ دۄہس چھُ یہِ ہسا یہِ رۄپیس 1200 دۄد لگان، چیٚیَن کوتاہ دۄد تِم؟ ہتے تِمے بچہِ چھِ موسم، ژٕ رٹکھٕ تِمن ہوٚٹ، ژےٚ کیٛاہ گوٚوُے؟ تِم کھٮ۪نَے چون۔ کیٛازِ؟ پرٛانہِ زمانہٕ یہِ ہسا یہِ یُس نہٕ ماجہِ ہُنٛد دۄد چیٚیہِ ہا، تٔمِس ٲسۍ گوڑ دِوان۔ تِمن تہِ چھُ گوڑ دیُن، تِمن روزِ۔ وَندٕ چھُنہ یِنہٕ وول، شنٛگرِ ٹیوٚٹھ چیٚیَن۔ گَنہ بہٕ تَرے وَندَس جوٚم، یہِ نہٕ مےٚ خۄشکہِ کھٔڑ، تِمن نہِ پیٛاو وۄنۍ تھوٚد۔ أسۍ تے تَرو۔ سُہ کَتہِ چھُ شوبوٗ؟ شوبوٗ ہا؟ سُہ گوٚو اوٗرۍ۔ یی سُہ، تٔمِس کَرے بہٕ شرٛاکہِ سۭتۍ نیُک نیُک۔ آ، سُہ چھُ دۄہَس 10 چرکھ کران ہووُر۔ آ، گژھِ نہ، شُرۍ چھِس تَتٮ۪ن، ژٕ تہِ اوسُکھ پننٮ۪ن دۄن کران چکر۔ ہے، تِمن نیٖزِ پیٛال، تٔمۍ کوٚرُے مےٚ فون، بہٕ نیرے۔ اہن، بہٕ کوٚت نِمہٕ کُنۍ زٔنۍ؟ مےٚ چھا پتہ اَنُن کیٛاہ چھُ؟ بہٕ نِمَکھ ہوٚتٮ۪ن ژۄچَس ژور ؤڑۍ تہٕ سُے چھا پیٛاو؟ تیٚلہِ نِمَے بہٕ سُے۔ ہتے نا، مسالہٕ وسالہٕ چھُنہ نیُن، تیٖل، چاے، مسالہٕ، پَلو بَچَن۔ رٔنِتھ تہِ یورَے نا؟ ہتے مِنت تھاوکھ نہٕ تہٕ کۄکَر پوٗتۍ ژور رٔنِتھ، ژےٚ کیٛاہ گوٚوُے؟ ژٕ چھُکھ زیادٕ یَس یہِ شِکَس لَد لوگمُت۔ تیٚلہِ کَرٮ۪کھ نا کٲم، تیٚلہِ کر ژٕ کٲم، تیٚلہِ یہِ ژٕ مے سۭتۍ تہٕ أسۍ کَرو ہوٚتٮ۪ن سِلیکٹ۔ نا، ژےٚ چھے نا وارٕ کارٕ رانی، مےٚ چھے کٲم، بہٕ نہٕ بیٚہمٕے نہٕ ییٚتہِ۔ ہتے کۄس شہمت؟ دوٚپمَے رانی نِن، ژےٚ کیٛاہ گوٚوُے؟ کۄس کاین لد؟ کۄسٕے کاین لد؟ سۄ نہ یتھ لاگان اتھٕ۔ مےٚ چھے، سۄ نہ پنُن بانہٕ تُلان ییٚتہِ پٮ۪ٹھ ہُکُن۔ کُس سا تاونٕے سا کتھ مُصیبتس لٔجِس بہٕ؟ مےٚ وَن تہٕ، مےٚ چھے ژےٚ لاگِتھ مُصیبتس أسۍ۔ ہتے مےٚ کیٛاہ کوٚرُے، مےٚ لٲگِتھ مُصیبتس؟ یہِ کوٚرُے میٲنۍ تَلہٕ پٔتۍ خانٛدر، تٔمِس کتہِ بَنی؟ حاصل چھُکھ نیران ایئرپورٹن پھیران، ایئرپورٹن پھیران، ایئرپورٹن پھیران۔ پایلاٹ چالہِ لگیو، یارا چانہِ مایہِ لگیو۔ تہٕ پایلاٹ چالہِ لگیو، یارا چانہِ مایہِ لگیو۔ مامنہِ، مامنہِ، تہٕ اَتہِ تور گرم پہن ترٛیش گِلاس اکھ، مےٚ لوٚگ ہوٚٹ۔ دوٚپمَے، ژےٚ چھُے نہٕ اَتھ چٲنٛٹِس لگان بِہِتھ؟ کیٛاہ حظ، نَے اورٕ تٔرۍ ترٛیش گِلاس۔ مےٚ یِمن کۄٹھٮ۪ن مۄکلے وَس، ژٕ چھَکھ دۄہَس 100 چکر کرناوان اورٕ یورٕ۔ ہُم چھا شۄنٛگِتھ کِنہٕ ہُشار گٔے؟ کٕم؟ تھٲیِتھ نے اَپارِ سٲیِتھ یہِ شِٹھ کھۄر، مِٹھ کھۄر تہٕ بِٹھ کھۄر۔ ہتے تِمن ہے تھوٚو مےٚ نیم پٮ۪ٹھٕ، تِمے گٔے دَبن۔ ہتے وٲے۔ ہتے ییٚلہِ نہٕ شۄنٛگنٕے چھِ۔ ہتے ژےٚ مہ دیُتُکھ ٲس تھوٚپ؟ ٲس تھوٚپ نَے دیُت مےٚ، مےٚ تھوٚو تِمن یہِ ہسا یہِ سایپان دوا ٹھنٛڈ ترٛوو مےٚ۔ تُہۍ مامنہِ کیٛاہ چھِ کران لگے؟ تِمن ہے بِل قبض گژھِ، کیٛاہ ہے گوٚوُے؟ نَے کیٛازِ، پتہٕ تھاوہوکھ بٔتۍ۔ السلام علیکم۔ شیپ دیٖزِ۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ ٹھیٖک ہے؟ اہن نو، صُبحٲے وٕچھ تہٕ ژٕ چھَکھ دۄہَس 100 چکر کران یور۔ ڈایپر پیٚیَم نہ اَنٕنۍ۔ کَتہِ ٲسوٕ تیٖتۍ دَگہِ دار تۄہہِ مام تہٕ مامٕنۍ تُہۍ أنِہو؟ ہتو چھُنہٕ اکھ چھُنہٕ تہٕ اَنو ڈایپر۔ ییٚتہِ ماجہِ ہُنٛد حِصہٕ چھُ، سُہ کَتہِ چھُ؟ تَتھ بَنیٛاو نا اَنُن، خرچہٕ ٲسۍ۔ سُہ حظ چھُ کُنمُت ڈُپلِکیٹ کاکد بَنٲوِتھ۔ ہتو کُسُے یہِ کٔمۍ وٲجی ژےٚ نَکھٕ؟ نَکھٕ نَے أمِس ہے 2 لَچھَن وردن اوٚن سُہ۔ کُسُے وردن؟ تۄہہِ مےٚ بایِک۔ ژےٚ یہِ بٔنیان چھے لٲگِتھ، یِمو سوزٕے اَسہِ اَٹیچی منٛز۔ سُے 150۔ 150 چھُ۔ یہِ کٔمیٖز او ٹیچل، یہِ سوزٕے نہٕ اَسہِ اَٹیچی منٛز۔ ہے، یہِ آے أمۍ تَمہِ دۄہ مےٚ۔ اَوا۔ ٲسِتھ نہٕ أنۍمٕتۍ پٹرِ پَلو۔ مےٚ چھِ تِژھٕے اوقات تِتھی لٲگِتھ۔ دوٚپ مےٚ، یہِ ہسا یہِ وۄنۍ کۭتیاہ ڈایپر أنِتھ؟ 20 پاکٮ۪ٹ أنۍ مےٚ۔ کیلکُلیٹر۔ تِم گٔے برابر 1220۔ بوٗزِو روحی، وۄنۍ کٔرۍ زِ کٲم نا، نٮ۪صٕف دیٖزِ مےٚ تَمہِ منٛز ڈایپر، واتن تہِ حق چھُم۔ کیٛازِ؟ کیٛازِ کہِ مےٚ چھُنہ بٲیِس ستھ زاو شُرۍ تَمے موٗجوٗب۔ اہے، چٲنِس بٲیِس چھِ شُرۍ تہٕ شبیٖرا چھا پالُن؟ وۄنۍ یہِ چھُ لگیا وۄنۍ مامی، مامی، خانٛدارِنۍ کۄس چھے ژےٚ پالان ییٚتہِ؟ منٛدچھان چھُکھ نہٕ؟ ہے، مِنت تھایا سا۔ مامی، یہِ ژےٚ چھِ 20 مرلہٕ زٔمیٖن میٛٲنِس پٮ۪ٹھ۔ شبیٖر، ژھۄپا شبیٖر۔ میٛانہِ ہشِنۍ، ژےٚ ما چھُے شک؟ شبیٖر، اکھ سیکنڈ، بہٕ ترٛاوَے أمِس ما پتہ، أمِس چھَنہٕ پَیی۔ بوز کتھ۔ ہاں۔ میری آنکھیں دیکھ رہی ہیں، تم میرے خاندار کو کیسے ڈانٹ رہی ہو؟ زن چھُ بچور کۄکر پوٗت، اس کو کۄکر پوٗت بنا دیا آپ نے، ڈانٹا اتنا۔ اے، میں نے کیا کیا؟ یہ تو آلریڈی کۄکر پوٗت ہے، میں نے کیا کیا؟ تہٕ ژھۄپہٕ کٔرِو، تۄہہِ چھُوا باسان شبیٖرس چھُنہٕ سمجھے یِوان؟ کۄکر پوٗتِس پٮ۪ٹھ وٲلۍ وۄنۍ مےٚ نکھٕ۔ ہاں۔ مےٚ گژھِ آسُن کٹھ۔ ہتا تھاو وۄنۍ، ہتا پرٛژھ ہم چھِ نیران شٮ۪ن شٮ۪ن ترٛکن۔ کٹھ کباب گژھن آسٕنۍ، کٹھ رِستہٕ۔ کیٛاہ کھیٚیَکھ؟ تۄہہِ تٔمِس بٲیِس وٕچھ ہا تۄہہِ، کیٛاہ حظ؟ کیٛاہ ہے؟ مےٚ ہیٖرو ہیوٗ خانٛدار۔ أمِس نَے فِلٹر ترٛاونٕچ ضوٚرَتھٕے، بوٗزتھا؟ آ۔ نَے، أمِس نَے کَرن ستھ فِلٹر کینٛہہ۔ اَدٕ اَسے پَتہ، بٲے اوس یہِ اوترٕ فاوُنٛڈیشن مٔژھمٕژ، پَتہٕ اوسُے آمُت ویٖڈیوَس پٮ۪ٹھ۔ شکل چھَس نا؟ اَدٕ۔ شکل چھَس نا؟ وَنُن کیٛاہ پَتہٕ؟ یہِ میٲنِس شیبرس یتھ کِپہِ چھُنہ لگہِ شکل، تِژھ نہ چھَس نہٕ۔ تَمیُک مطلب کیٛاہ گوٚو؟ کھارا کٔرِتھ، بُمہٕ کھارا۔ اَدٕ یِم چھِ سجان۔ بیٚیہِ کَتھٕے چھَکھ ژٕ وَنان، لگے ژٕ مہٕ دَپ أمِس چھُ مَس ژوٚلمُت نیٖرِتھ۔ یہِ ہاے تیٚلہِ تہِ میون ژھیوٚنمُت ایٚکٹر، بوٗزتھٕ؟ اَہنہِ، توتہِ چھُے ژھیوٚنمُت۔ اللہ تعالیٰ کَرِ خانہٕ آباد توٚمُل بُکاتی بابو۔ دوٚپ مےٚ أمِس دِ ییٚتہِ چھُ خانہٕ، ییٚتہِ کُس، ییٚتہِ چھُ لگہِ شِکَس اَسہِ تہٕ أسۍ کیٛاہ دِمہو؟ اے خاندارو، اللہ تعالیٰ کَرِ خانہٕ آباد توٚمُل بُکاتی بابو۔ دوٚپ مےٚ نیر أمِس دِ توٚملہٕ بوٚک۔ اَہَن، بہٕ دِمَس توٚملہٕ بوٚک، نیر دِس، گَرٕچ خاندارنی چھےٚ۔ آ، یے دَپان خاندارو، بٕے خاندارٕنۍ خاندار چھَس۔ یا خاندارنی چھِ ہِشی کَتھا۔ گۄڈٕ تَمہِ دۄہ پٔرۍ زِ ہا۔ ہے مامی، کیٛاہ ہے گوٚو؟ مےٚ 2 پٔرسَنٛٹ چھے نہٕ أمِس گونٛژھن ہے کھوٚتُس ہاے پرٛیشَر، أمِس ہے کھوٚت گونٛژھن ہاے پرٛیشَر۔ بابو، مےٚ دِ توٚمُل بوٚک، نَتہٕ نِمہٕ بہٕ ڈایپَر بابو۔ یہِ چھُ مےٚ باسان، أمِس چھُ اَپٲری پانٛژھ نِزِ، پانٛژھ تھٲیزِ أتی۔ او، باقاے کھَش أتی۔ مےٚ نِیو ڈایپَر۔ مےٚ نِیو خاندارو، اللہ تعالیٰ کَرِ خانہٕ آباد، مےٚ نِیو ڈایپَر۔ اَدٕ أمۍ کوٚرُم ڈایپَرَن پٮ۪ٹھ لون، ڈایپَر فاینانٕس کوٚرُن۔ ژٕ چھُکھ وَنان بہٕ نِمہٕ ڈایپَر، تہٕ شبیٖر نہ چھُ۔ وۄنۍ کیٛاہ کَرَس بہٕ؟ اے بابو، یہِ کٔمۍ سُنٛد چھُ لۄکُٹ بوٗٹھ؟ یہِ تہِ نِیو مےٚ۔ بہٕ گوس۔ اے خاندار۔ او، یہِ چھُے میون، اوے۔ گنہ، بہٕ نیرے، مگر اَتھ کٔرۍ زِ تلاش۔ اَہَے نیرکھ کوٚت؟ مےٚ تھاو توتہِ یہِ ہسا یہِ حِساب ؤنِتھ، کیٛاہ کیٛاہ چھُم اَنُن۔ ہتے۔ ژٕ رُک ییٚتی، بہٕ اَنہٕ قلم، کٲپی، تٔتھۍ پٮ۪ٹھ لیکھو۔ کَتھ بوزٕ، قلم کٲپی نَے چھِ ضروٗرت، تیٚلہِ چھِ فون تہِ چَندَس، کَر رِکارڈِنٛگ۔ مگر مےٚ ووٚن سورُے اَنُن کیٛاہ کیٛاہ چھُ۔ ہتے وۄنۍ کۭتِس چھُ مےٚ پَتہ تُہۍ أنِوٕ پَتہٕ تیوٗت نہ أنِوٕ، أسۍ چھِ تورٕ نِوان اَمی آیہِ۔ لاگ رِکارڈِنٛگ۔ بوز گنہ، گۄڈے أنۍزیو تُہۍ۔ Hello, hello, mic testing, hello. ژیرٕ گوٚو۔ بوز کَتھ، گۄڈٕ أنۍزیو تُہۍ سیٹ 30، بیٚیہِ أنۍزیو۔ 30 کَتھ کِنۍ؟ اَنے کیٛاہ، مےٚ نَے چھَنہٕ پننہِ وُمرِ منٛز 30 سیٹ أنۍمٕتۍ آز تام۔ ہتے کیٛاہ گوٚو، تٔمۍ سٕے آدنٕکۍ شُرۍ ترٛےٚ چھِ، اَنکھ نا؟ اَے 30 کَتھ کِنۍ؟ اَسے توتہِ أنۍزیوکھ 20 20۔ پانٛژھ۔ ہتے نا 15، پانٛژھ پانٛژھ أنۍزِ۔ پانٛژھ۔ 15 سیٹ کیٛاہ گوٚو؟ بہٕ نہ وَنے تیٚلہِ بہٕ نیرے۔ اچھا، تُل، تُل، تُل۔ بوز، اَکھ أنۍزِ سیٹ 15۔ سیٹ 15۔ بیٚیہِ أنۍزِ جوٗلہٕ شےٚ۔ زٕ زٕ ہا وَندَس اَکھ، بَہارَس اَکھ۔ اچھا۔ ترٛٮ۪ن گٔے نا شےٚ۔ بیٚیہِ أنۍزِ جوٗلہٕ شےٚ۔ بیٚیہِ أنۍزِ روحی جانَس وارٕ کارٕ، تٔمِس أنۍزِ سُویٹَر، بیٚیہِ أنۍزِ تھرموکاٹ۔ بیٚیہِ أنۍزِ ہُمَن بَچَن چَسٹَر 30۔ اچھا۔ توٚر یہِ فِکرِ؟ یُتُے یی مےٚ، اگر بہٕ پراپرٹی تہِ کٕنہٕ، یُتُے یی مےٚ۔ ہتے نا، کیٛاہ گوٚے؟ تیٚلہِ؟ یِمَن چھِ سَستہٕ یِوان۔ بیٚیہِ أنۍزِ ٹھُلہٕ ڈَبہٕ زٕ ژور، بیٚیہِ أنۍزِ ژۄچہِ ڈَبہٕ پانٛژھ شےٚ، بیٚیہِ أنۍزِ گٮ۪و ٹیٖن، بیٚیہِ أنۍزِ تِلہٕ ٹیٖن، بیٚیہِ أنۍزِ مصالہٕ۔ مےٚ چھا یہِ ہسا یہِ تِمن کیُتھ یورٕ تتہِ کھیٚیَم سُہ مام ٹھوٗل، یہِ ہسا یہِ بنایہِ صحت؟ ہتے کیٛاہ گوٚو، تِمے روحی چھِ کھیٚنۍ۔ کُس تاوَن، وٕچھ کتھ تاونس لٔج مےٚ سۄ روحی تمہِ دۄہ۔ تاونس لٲگِتھ أسۍ ژےٚ۔ مگر ژٕ چھُکھ نا تمہِ دۄہ ونان مےٚ چھِ تھوڑا صوٗرت، مگر تُہۍ چھِو شِکس لد، وۄنۍ کٔرۍ زِ کٲم۔ ہتے سُہ ہاے وُڈووُتھ۔ ہتے بوزٕ یہِ کُن۔ وُڈووُتھ ژےٚ۔ بیٚیہِ أنۍ زِ کیپسٹن سِگریٹ ڈبہٕ اکھ۔ تِم لاگہِ نا بچپن پٮ۪ٹھے چیٚنۍ۔ ہتے نا، تِمن کتہِ؟ تیٚلہِ؟ ییٚلہِ پگاہ تِم ستیج تُلن نا ماجہِ تہِ، مٲلِس تہِ، یا پگاہ مۄکلن پونٛسہٕ۔ کیٛاہ تُلن؟ ستیج ٹینشن۔ اچھا، تاون کھوٗلِتھ وۄتھِ شبیٖرس وۄتھِ ٹینشن۔ وۄتھِس نہٕ ٹینشن۔ پتہٕ چیٚیہِ تِم سِگریٹ سُے۔ گژھِ نہٕ ٹھیٖک، تُہۍ تھٲیزیوس أنِتھ۔ شِکس لد۔ نہ، وۄنۍ کوٚت نیرِ؟ ہتے مےٚ اوس ژیر گوٚو، تِمن نہٕ نیٖزیو پیاو۔ اکھ سیکنڈ، أسۍ ہے نیرو اوٗرۍ، أسۍ اَنو چیٖزٕے تیٚلہِ۔ ہتے بہٕ کَتہِ یِمہٕ، مےٚ نَے چھے فرصت۔ وۄنۍ کر مہربٲنی۔ ژےٚ آے پَے کھسوٕنۍ چھِ، مےٚ نَے زوٗن دِ بَس۔ رۄپیَس 200 نہِ ژٕ تہِ۔ ہتے نا، مےٚ چھِنہٕ وٕچھمٕتۍ۔ ژےٚ کیٛاہ دربٕدٔری کَرِ یا؟ ہتے میون یہِ رۄپیَس 200 نہِ۔ 60,000 چیک یَتھ منٛز۔ پَکھ، پَکھ۔ نہ، بہٕ نَے یِمَے۔ یہِ چھِ جعلی چیک۔ تہ کیٛاہ گوٚوُے؟ یہِ چھِ جعلی چیک۔ نہ، نہ، بہٕ نَے یِمَے۔ یہِ آسہِ عمران ٹھوکرن دِژمٕژ جعلی چیک۔ ہتے نا، عمران ٹھوکر۔